السلام علیکم، یہِ چھےٚ لوک عدالت پُجوان، عمر جان بوزناوِ خبرٕ۔ پُجوان سٹوڈیوَس منٛز چھُ آز سون ٹاپِک لُکن دُہۍ تٲویٖز کرٕنۍ، ٹھُلہٕ تٲویٖز کرٕنۍ، ناشتہٕ تٲویٖز کرٕنۍ۔ یعنی کہِ میون مطلب چھُ لُکن پٮ۪ٹھ جادوٗ کرُن، یِہوٚے چھُ سون آز ٹاپِک۔ پٔکِو ویٖڈیوَس منٛز برونٛٹھ کُن۔ تٲویٖز کرٕنۍ، جادوٗ کرٕنۍ، یہِ چھِ اَسہِ باسان وۄنۍ لۄکٕٹ کتھا۔ توٚتام چھُنہٕ اَسہِ بَتَے شرٛپان، یوٚتام نہٕ أسۍ پنٛنٮ۪ن رِشتہٕ دارن، ہمساین ٲشناون تٲویٖز کٔرِتھ ٹاسہٕ ہارٕے چھِ تُلان۔ دۄہس منٛز گژھو أسۍ ہمساین پنٛنٮ۪ن تٲویٖز 200-300 کرٕنۍ، أتی چھُ اَسہِ باسان پنُن دۄہ ہسا درٛاو شُہُل۔ سٲنِس سماجس منٛز چھِ وُنہِ تہِ تِتھۍ نفر یِوان لبنہٕ، یِم پنٛنِس ہمسایس تٲویٖز کٔرِتھ تٔمۍ سُنٛد سکوٗن چھِ راراوان، پانہٕ آسان پتہٕ سکوٗن کِس تلاشس منٛز۔ مگر تِہنٛدِس سکوٗنس چھُ پٮ۪وان تَمہِ وِزِ ڈوٹھ، ییٚمہِ وِزِ تِم پنٛنِس ہمسایہِ سُنٛد سکوٗن چھِ راراوان۔ جٲدۍ پیٖر چھُ أمِس تٲویٖز نِنہٕ وٲلِس گرا سۄرپھٕ سٕنٛز لٔٹ، راتہٕ مۄغلہٕ سُنٛد پنجہِ، سٕہہ سٕنٛز گونٛژھ ژھانٛڈان۔ مگر جادوٗ کرن وول چھُ آسان بڑٕ خطرناک، سُہ چھُ یِم سٲری چیٖز انان، چاہے تٔمِس رۄپیہِ لچھ بوٚد کیازِ چھُنہٕ گلان۔ ییٚمِس بِچارس تٲویٖز چھُ یِوان کرنہٕ، سُہ بِچارٕ ہتہٕ بٔدٮ۪ن ڈاکٹرن پھیران، مگر فرق چھس نہٕ کُنے گژھان۔ تٔمِس چھُ آسان گرا ہارٹس دود، گرا میادس دود، گرا یٔڈ دود، گرا کمرس دود، گرا زنٛگہِ دود، گرا أچھ دود، گرا ٲسس دود، گرا نستہِ دود۔ مگر ڈاکٹرن چھُنہٕ یہِ دود یِوان اَتھِ کینٛہہ۔ تٲویٖز کرن وول چھُ أمۍ سٕنٛز یہِ سٲرٕے سختی وٕچھان تہٕ ٹھاہ ٹھاہ کٔرِتھ اَسُن ترٛاوان، زن چھُنہٕ آسان بوٚڑ ورلڈ کپا زیوٗنمُت۔ تٲویٖز کرن وول چھُ تٲویٖز کٔرۍ کٔرۍ یوٗتاہ ظٲلِم بنان، مٲلِس کران نیٚچوِس نِش جُدا، کورِ کران ماجہِ نِش جُدا، خانٛدارس کران خانٛدارنہِ نِش جُدا۔ پانہٕ چھُ آسان یہِ تٲویٖز کرن وول تٔمِس لچہِ روٚستُے شالہٕ سٕنٛدۍ پٲٹھۍ گرا دٔچھِنۍ تہٕ گرا کھووُرۍ بے سکوٗنی ہٕنٛز زندگی گُزاران۔ کٔر کٲنٛسہِ دُکاندارن ترقی تہٕ بیٚکِس دُکاندارس نہٕ یہِ برداش گژھان، کالے چھُ سُہ پیٖر وانن پھیران تہٕ أمۍ سٕنٛدِس دُکانس فان کران۔ یِمو جٲدۍ پیٖرو تہِ چھِ تٲویٖزس منٛز ترٛےٚ ژور قٕسٕم تھٲومٕتۍ آسان، 2G، 3G، 4G، 5G۔ یَس یُتھ مۄنٛگا آسان، سُہ تیُتھ تٲویٖزا نِوان۔ آسہِ ہَشہِ نۄشَن پانہٕ ؤنۍ محبت چِر، بیٚیِس نہٕ برداش گژھان، دُہۍ تٲویٖز أنِتھ اِہِنٛدِس محبتس چوٗرٕ چوٗرٕ کران۔ ہَش کران نۄشہِ تٲویٖز، دَپان، "أمۍ کھیوٚو مےٚ نیٚچوٗ، یہِ چھُنہٕ مےٚ سیوٚدُے کَتھ کران۔" تہٕ نۄش کران ہَشہِ تٲویٖز، دَپان، "أمۍ کھیوٚو مےٚ خانٛدار تہٕ یہِ چھُنہٕ مےٚ محبتٕے کران۔" یِمَے تٲویٖز تہٕ یِہوٚے جادوٗگٔری سانہِ کٔشیٖرِ منٛز وٕنکیٚنَس دٔچھِنۍ کھووٕرۍ نَژان، گرا تٲویٖز قبرِستانو منٛز تہٕ گرا سمندرو منٛز نیران۔ بٲیِس نہٕ بٲے سٕنٛز ترقی برداشت گژھان، پیٖرس گٔژھِتھ أمِس تٲویٖز کران، برباد گٔژھِتھ أمِس پرٛژھان، "ژٕ کیٛازِ ودان، ژٕ کیٛازِ ودان؟" یہِ تٲویٖز کرن وول، یہِ جادوٗ کرن وول چھُ یوٗتاہ اوٚن بنان، یوٗتاہ خطرناک بنان، یہِ چھُنہٕ گرٕ وٲلۍ سٕنٛزِ دۄدٕ گایہِ تہِ بخشان۔ یِمن اگر گاو دۄدس 10-12 کِلوٗ آسہِ دِوان، یُتھ تٲویٖز چھُ یِوان گانس منٛز لگاونہٕ، گاو چھُ صُبحٲے اوٚڑُے کِلوٗ دِوان۔ گرٕ وول بِچور چھُ گژھان پریشان، دَپان، "راتھ تام ٲس یہِ مےٚ گاو دِوان دۄدس 10 کِلوٗ، أمِس کیٛاہ گوٚو، یہِ کیٛازِ دِوان وۄنۍ اوٚڑُے کِلوٗ؟" یُتھُے منٛزٕ وۄنۍ رٮ۪تھ جورا چھُ گژھان تہٕ یہِ چھُ یِوان بِچارٕ تنٛگ، تہٕ یہِ چھُ کران پُجَس فون تہٕ دِوان چھُس گایہِ ماز مٔلۍ۔ جٲدۍ کرن وول چھُ یہِ سورُے منظر آسان پننیو أچھو وٕچھان تہٕ پنٕنۍ کامیٲبی زٲنِتھ چھُ أمِس جٲدۍ پیٖرس کُن دوران مۄنٛگرِ بجا مِٹھایہِ ٹوکرا رۄپیہِ ساسا ہٮ۪تھ۔ دوستو، اَسہِ سارنٕے چھُ پَیی یہِ تٲویٖز کَرُن، یہِ جادوٗ کَرُن، کٲنٛسہِ سختی اَنٕنۍ، یہِ کوتاہ گُناہِ عظیٖم چھُ۔ لیکن تَمہِ پَتہٕ تہِ چھِ أسۍ یہِ گُناہ کَران، خاص کر سٲنۍ یہِ مستوٗرات۔ نبی پاک صلی اللہ علیہ وسلمن فرموو، یُس ہسا جود کَرِ یا جادوٗگرس نِش گژھِ، سُہ ہسا چھُ ایٖمان نِش خٲرج گژھان۔ ابو حنیفہ رحمۃ اللہ علیہ چھُ فرماوان، یُس ہسا یہِ جادوٗ کرِ، کٲنٛسہِ تکلیٖف واتنایہِ یا جادوٗگرس نِش گژھِ، سُہ ہسا چھُ ایٖمان نِش یوٗتاہ دوٗر گژھان، مرنہٕ وِزِ چھُنہٕ پتہٕ تٔمِس توبہٕ تہِ قبوٗل گژھان کینٛہہ۔ لہذا پزِ اَسہِ اَمہِ بُرٕ کامہِ نِش واریاہ دوٗر روزُن۔ اگر زانٛہہ زندگی منٛز غلطی آسہِ گٔمٕژ، اَسہِ پزِ اَتھ توبہٕ کرُن۔ بیٚکہِ سٕنٛز ترقی وٕچھِتھ پزِ نہٕ اَسہِ دَزُن کینٛہہ، بلکہِ تٔمِس نِش اِنسپایر گٔژھِتھ پانہٕ ترقی کرٕنۍ۔ انشاءاللہ الرحمن، أسۍ تہِ گژھو کامیاب۔